اگرچہِ أسۍ وٕچھو، مکس منٛز اوس زِندَے کورٮ۪ن دفن کران۔ ظُلُم اوس، شرک اوس۔ عقل چھِ دپان، گۄڈٕنٮ۪تھ گوٚژھ ناد یُن نبی صلی اللہ علیہ وسلمس، تُہۍ کٔرِو حظ یِمن مکہٕ کٮ۪ن لُکن باور کہِ تِم ما ٲسِن پننٮ۪ن کورٮ۪ن زِندَے دفن کران یا شرک ما کٔرِو۔ مگر تمہِ پتہٕ تہِ گوٚو گۄڈٕنیُکُے لفظ اسہِ، سُہ اوس اقرا۔ کیازِ ییٚلہِ أکِس انسانس علم یی، أمِس چھِ جہالت دوٗر گژھان، أمِس چھِ پرٛٮ۪تھ کانٛہہ بُرٲیی دوٗر گژھان حظ۔ أتھۍ سلسلس منٛز چھِ تحصیل جمعیت اہل حدیث اسلام آبادن کہِ آز برونٛٹھ لگ بگ 24-25 ؤری برونٛٹھ اکہِ ادارُک ابتدا کوٚرمُت، یتھ ناو چھُ مرکز التربیہ۔ یِتھ پٲٹھۍ مثال دانٕچ یُس أسۍ زٔمیٖنَس منٛز چھِ وۄپداوان اور اَمہِ پَتہٕ چھُ اَتھ دانَس ستھ ہیٚلۍ، پرٛٮ۪تھ ہیٚلِس چھِ 100-100 پھٔلۍ پَتہٕ نیران اور رۄب چھُ یَژھان تَمہِ کھۄتہٕ علاوٕ تہِ کَرُن۔ رۄب چھُ سٮ۪ٹھاہ وسیع، سٮ۪ٹھاہ علم تھاوَن وول۔ مُراد چھُ، اگرے کانٛہہ 1 رۄپَے حلال پٲٹھۍ پننہِ یَتھ رۄب سٕنٛدِس گَرَس اندر، یَتھ مرکز التربیہس اندر، ییٚتہِ قرآن و حدیثٕچ تعلیٖم تہٕ علوم القرآن تہٕ علوم الحدیثٕچ تعلیٖم منتشر یی لوٗکن اندر کرنہٕ، ییٚتہِ اُمتٕکۍ گوٚبرۍ تہٕ اُمت چٮ۪ن گوٚبرٮ۪ن تعلیٖم و تربیت یی انشاءاللہ کرنہٕ، اور اتھ اندر اگرے تُہُنٛد خیرات و صدقات لگی، تُہُنٛد حلال پونٛسہٕ لگی، یُس تُہنٛدِ خٲطرٕ آخرتس اندر صدقۃ جاریہ بنی۔ اور سبحان اللہ، انفاق فی سبیل اللہ، یِتھ پٲٹھۍ قرآن کریٖمن نمازِ ہُنٛد بار بار ذِکِر کوٚر، وحدانیتُک پنُن بار بار ذِکِر کوٚر، تتہِ آو رۄب سٕنٛدِ وتہِ اندر خرچاونُک تہِ بار بار ذِکِر کرنہٕ۔ أتھۍ تناظرس اندر چھِ أسۍ سٲری زانان کہِ یُس یہِ جمعیت اہل حدیث تحصیل اسلام آباد کہِ وساطت یہِ مرکز التربیہ وٕنکیٚس زیر تعمیٖر چھُ، یتھ الہٕ پلہٕ تقریباً 4 کرور رۄپیہِ چھُ ایسٹِمیٹ خرچہٕ یِنس، اور یہِ سورُے پونٛسہٕ چھُ تۄہی مُسلمان مردن، مُسلمان مستوراتن پننہِ زیٖنمٕتۍ متہٕ آخرت خٲطرٕ توشے تھاوُن۔ اللہ تعالیٰ دِیِن اَسہِ اَمہِ کہِ خرچاونہٕ خٲطرٕ توفیٖق، تاکہِ مُستقبلس اندر بنہِ یہِ سانٮ۪ن أچھن ہٕنٛز ٹھنڈک، سانٮ۪ن یِنہٕ والٮ۪ن پوتن خٲطرٕ تہِ بنہِ یہِ تعلیٖم و تربیتُک مرکز اکھ، اور أسۍ ییٚمہِ ساتہٕ قبرن اندر آسو ایٖمان کہِ موتہٕ انشاءاللہ شۄنٛگِتھ، تمہِ ساتہٕ آسہِ اَسہِ فیض واتان، خٲر واتان اَمہِ صدقُک یُس اَسہِ پننیو اتھو صدقۃ جاریہ کوٚرمُت چھُ۔ آز چھِ بیٚیہِ اَکہِ لٹہِ پننٮ۪ن بُزرگن سۭتۍ، پننٮ۪ن علماء کرامن سۭتۍ، پننٮ۪ن زعماء کرامن سۭتۍ، پننٮ۪ن نظماء کرامن سۭتۍ تۄہہِ سارنٕے مُسلمانن اَکہِ لٹہِ بیٚیہِ مُکلفن کران، مؤدبانہٕ التماسن کران کہِ وژھِ وٲنجہِ کٔرِو تُہۍ یتھ اسلٲمی ادارس، امہِ کِس تعاونس اندر پنُن مال، پنُن نقد، پنٕنۍ جنسن، تاکہِ کم قلیل وقتس اندر واتناوہون أسۍ یہِ اسلٲمی ادارٕ، یہِ اخلاقُک، یہِ تربیتُک، یہِ گہوارٕ واتناوہون أسۍ پایہِ تکمیلس۔ اور ییٚمہِ رٕتہِ سماجِک تہٕ معاشرٕکۍ أسۍ متنمی چھِ، کم قلیل وقتس اندر ہٮ۪کہٕ ہاو أسۍ پننِس نٔیِس نسلس تیُتھ ہیوٗ سماج، تیُتھ ہیوٗ بہتر تہٕ صالح سماج فراہم کٔرِتھ، ییٚتہِ عدل، انصاف، اخلاق، شرافت اور عزت سُہ آسہِ ہا عام۔ ؤلِو یِیِو وۄنۍ اور سۭتۍ دِیِو اَسہِ یہِ تعمیٖر کرنس اندر۔ اللہ تعالیٰ کٔرِنو تُہُنٛد دُنیا تہِ بنٲیِن بہتر اور آخرت تہِ بنٲیِنو بہتر۔ دُنیہٕکۍ یِم ہم تہٕ غم آسنو، تِم سٲری ہم تہٕ غم کٔرِنو دوٗر پروردگار۔ اور یہِ خرٕچ کرنس اندر یِم تہِ تۄہہِ مُشکلات آسنو، تمہِ سبب کٔرِنو سٲری مُشکلات، مصائب کٔرِنو دوٗر اللہ تبارک و تعالیٰ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔